یُس واقعہ بڈگام گلوان پوٗرس منٛز پیش آو نہٕ حض، یہِ چھِ پننی گامٕکۍ لڑکن قتل حض کٔرمٕژ۔ مگر أمِس نافلک انسانس چھُنہٕ یہِ آمُت سمجھ کینٛہہ، مےٚ چھِ پننِس گرس منٛز تہِ بیٚنہِ۔ ہے، تٔمِس ما کرِ کانٛہہ قتل؟ ہو دٔرِنٛدہ، اتھ کُن دیٖزِ گۄڈٕ اکھ نظر۔ اکھ وائرل ویڈیو کلپ کرٕ بہٕ تۄہہِ برونٛہہ کُن پلے۔ وجوہات کیٛاہ اوس؟ أمِس کیٛاہ مجبوٗری پیٚیہِ یہِ 12 ؤرِش کوٗر قتل کرٕنۍ، ییٚمہِ سٕنٛدِ وُنہِ نابالغٕے کوٗر ٲس؟ 12 ؤرِش کوٗر، سُہ کیٛاہ گٔے؟ سُہ گوٚو معصوٗم کوٗر۔ اور اَمہِ پتہٕ آسہِ تۄہہِ رپورٹ مُطٲبِق یہِ تہِ بوٗزمُت کہِ أمِس چھِ اَمہِ پتہٕ أمۍ اَکہِ قٕسمہٕ غلط تہِ کوٚرمُت۔ اللہ تعالیٰ بچٲیِن یِتھیو کلامو نِش۔ یَتھ منٛز چھِ یہِ کلام تۄہہِ برونٛٹھ کُن یہِ وننس ٲرکہٕ ژھٹھ ژلان انسانس نیٖرِتھ کہِ کِتھ پٲٹھۍ 12 ؤرِش کورِ سۭتۍ مُبینہ طور کوٚر أمۍ غلط، اَمہِ پتہٕ کوٚرُن أمۍ سُنٛدُے مرڈر، ژھٕنِن مٲرِتھ۔ افسوٗس أمِس انسانس خٲطرٕ، أمۍ سٕنٛدِس مٲلِس ماجہِ پٮ۪ٹھ افسوٗس، ییٚمۍ یُتھ دٔرِنٛدٕ پوٗلمُت چھُ۔ یہِ چھُ وحشی جانور، یہِ چھا اولاد؟ أمِس ٲس کھُلے عام پھٲسۍ دِنۍ۔ یہِ أنِن مےٚ نِش، بہٕ دِمس پھٲسۍ۔ اکھ وائرل ویڈیو کلپ کرٕ بہٕ تۄہہِ برونٛہہ کُن پلے، یُس وٕچھِتھ تۄہہِ ودُن ژَلہِ أچھو منٛز نیٖرِتھ، اور یتھ منٛز ننیو تۄہہِ بڈگام پولیسن کِتھ پٲٹھۍ کوٚر یہِ کیس سالو۔ اور یہِ چھِنہٕ پولیس ویڈیو کلپ کینٛہہ، یہِ چھِ بدل ویڈیو کلپ برونٛہہ کُن آمٕژ، یُس نہٕ تۄہہِ وٕچھمٕژ آسیو کِہیٖنۍ تہِ۔ چلو دِمو یَتھ ویڈیو کلپ پٮ۪ٹھ نظر، سورُے کینٛہہ مسلہٕ کیٛاہ اوس گوٚمُت تہٕ أمۍ وحشی جانورن کِتھ پٲٹھۍ چھِ یہِ قتل، یہِ معصوٗم بچی کٔرمٕژ۔ دِمو یَتھ ویڈیو کلپ پٮ۪ٹھ نظر۔ اَمہِ برونٛٹھ چھِ اکھ رِکویسٹ یِوان کرنہٕ، اگر تُہۍ یَتھ چینل پٮ۪ٹھ نٔوۍ چھِو آمٕتۍ، گۄڈٕنِچ لَٹہِ چھِو آمٕتۍ، چینل کٔرۍزیو ضروٗر سبسکرایب۔ شاید چھِ بدقسمتی، چینل چھِ گژھان مٔشتٕے سبسکرایب کرٕنۍ، اس لیے حض کٔرۍزیو ضروٗر چینل سبسکرایب۔ چلو دِمو یَتھ ویڈیو کلپ پٮ۪ٹھ اکھ نظر۔ رٲٹھو، 12 ؤرِش بچی أمۍ قتل ٲس کٔرمٕژ، قتل ٲس کٔرمٕژ پننہِ گامٕکۍ أکۍ لڑکن۔ فاینلی کوٚر گُڈ جاب جموں کشمیر پولیس، بڈگام پولیسن کوٚر 24 گھنٹن منٛز بلائنڈ مرڈر کیس سالو۔ بیٚیہِ چھِ أسۍ دۄہراوان، جموں کشمیر پولیس زندہ باد، SSP بڈگامس سانہِ طرفہٕ salute, SHOs concerned, DSPs۔ Within 24 گھنٹن منٛز کوٚرُکھ أمۍ یہِ کلپرٹ کوٚرُکھ گرفتار 24 گھنٹن منٛز، ییٚمۍ یہِ 12 ؤرِش بچی ٲس قتل کٔرمٕژ۔ کیٛاہ اوسُے ژےٚ أمۍ 12 ؤرِش بچی کھیوٚمُت، یۄس یہِ قتل ژےٚ کٔرتھن؟ روزِ معاشرس۔ فاینلی یُس قٲتل چھُ اوسمُت، تٔمِس چھُ ناو مدثر احمد، یُس SSP بڈگامن ووٚنمُت۔ کینٛہہ ٹایمہٕ برونٛٹھ آسہِ تۄہہِ خوشی ہٕنٛز خبر، بڈگام پولیسس چھِ پوٗرٕ وادی کشمیر سیلیوٹ کران وٕنکیٚنس، کیازِ کہِ بڈگام پولیسن کٔر تِژھٕے کٲم، وِدن 24 گھنٹن منٛز روٚٹُکھ قٲتل، ییٚمۍ 12 ؤرِش بچی، یۄس قرآن پرنہٕ خٲطرٕ ٲس گٔمٕژ، اَمہِ پتہٕ ٲسٕن کڈنیپ کٔرمٕژ، اَمہِ پتہٕ ٲسٕن قتل کٔرمٕژ سۄ بچی۔ Good job Budgam police, SSP Budgam, DSP، پوٗرٕ جموں کشمیر پولیسس چھِ أسۍ دِلہٕ سۭتۍ سیلیوٹ کران۔ ویڈیو کٔرۍزیو شیئر، وۄنۍ چھِ لُکھ ونان کہِ أمِس گژھِ پھٲسۍ لگٕنۍ۔ أسۍ تہِ چھِ ونان، میٲنۍ دِل تہِ گژھِ ہا ٹھنڈک، کیازِ کہِ آیندٕ گژھِ ہا نہٕ یہِ انسِڈنٹ گژھُن کینٛہہ۔ أمۍ مٲر نہٕ یہِ 12 ؤرِش بچی کینٛہہ، أمۍ مٲر انسٲنیت۔ أمۍ کٔر انسٲنیت قتل۔ 12 ؤرِش بچی کیٛاہ چھِ آسان؟ معصوٗم پھۄلوُن گۄلاب، یِہوٚے کٔر أمۍ قتل۔ میانٮ۪ن نظرن منٛز چھُنہٕ یہِ انسان اوسمُت کینٛہہ، یہِ چھُ شیطان اوسمُت۔ یہِ چھُ اتھ علاقس منٛز اکھ دٔرِنٛدٕ اوسمُت، اکھ زِندٕ قٲتل اوسمُت علاقہٕ کِنٮ۪تھ پھیران۔ مگر پولیسس کیٛاہ پزِ أمِس مُتعلق کرٕنۍ؟ أمِس پزِ کھُلے عام پھٲسۍ دِنۍ یا یِمن لُکن اتھِ دیُن، أمِس دِنۍ پھٲسۍ۔ یِتھِس اِنسانَس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، تہِ ؤنۍزیو تُہۍ کومنٹ سیکشنَس منٛز۔ باقٕے وٕنکیٚن ویٖڈیو اوس بِلکُل یوٚتھُے تانٮ۪تھ، کیٛازِکہِ یہِ ٲس وٕنکیٚنٕچ لاسٹ اپڈیٹ برونٛٹھ کُن آمٕژ، پیٚیہِ مےٚ لاسٹَس تام تۄہہِ تام واتناوٕنۍ۔ تہٕ باقٕے تھٲیِو پَنُن خیال، میٛانہِ ویٖڈیو بَناونُک مقصد چھُ یہِ کہِ تُہنٛدٮ۪ن دِلَن گژھِ ٹھیس پوشُن، ٹھیس واتُن نہ، بلکہِ میٛانہِ ویٖڈیو بَناونُک مقصد چھُ یہِ کہِ اَتھ فیملی گژھِ پوٗرٕ پٲٹھۍ اِنصاف میلُن تہٕ أمِس قٲتلَس گژھِ بھرپوٗر سزا میلُن۔ تہٕ وٕنکیٚن ویٖڈیو کوٚر ییٚتی اینڈ، تھٲیِو پَنُن خیال۔